بچو، السلام علیکم۔ جماعت چھِ شیٚیِم، مضموٗن چھُ کٲشُر، موضوع چھُ پرٛونٛژھِ پٮ۪ٹھ چِٹھۍ۔ پرٛونٛژھ، 15 جوٗن 2005 عیٖسوی۔ ٹاٹھہِ پرویز صٲب، وۄمید چھم وارے آسکھ۔ مامہٕ ٹوٹھ بنیو تحصیلدار، وۄنۍ چھَس پرٛونٛژھ ڈیوٹی۔ بہٕ چھُس تٔمۍ سٕے سۭتۍ یور آمُت۔ تٔمِس ٲس جلدی، بہٕ ہیوٚکسَے نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ۔ مےٚ گٔے وۄنۍ یور آمتِس 3 ہفتہٕ۔ مامہٕ ٹٲٹھِس پیوٚو سرکٲری کامیو خٲطرٕ واریاہَن جایَن گژھُن۔ مےٚ اوس پکناوان سۭتۍ، دَپان اوسُس، ژٕ تہِ گوٚژھُکھ اَسہِ سۭتۍ آسُن۔ تَوَے تہِ سوٗنٛچُم زِ یِم جایہِ مےٚ وٕچھ، تِمَن مُتعلِق وَنہٕ ہَے ژےٚ تہِ کینٛژھا۔ وٕنکٮ۪ن چھُس بہٕ پرٛونٛژھ سرِ منٛز أکِس سرکٲری مکانَس منٛز۔ مامہٕ ٹوٹھ درٛاو صُبحٲے دفتر تہٕ مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ یَپٲرۍ یَپٲرۍ أسۍ پھیٖرۍ، تَپٲرۍ تَپٲرۍ وٕچھ پہٲڑی علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 200 کِلومیٖٹر دوٗر۔ مامہٕ ٹٲٹھۍ ووٚن، پرٛونٛژھ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ پَتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ اَتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وٕچھُن لایق۔ پرٛٲنۍ محل خانہٕ تہِ چھِ وُنہِ کم کاسہٕ ڈنٛجہِ۔ اَتہِ چھِ سڑکہِ دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ مےٚ وٕچھ اَتہِ بے شُمار راتہٕ کرٛیٖلۍ یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ، پان الہُن ترٛٲوِتھ۔ رازویٖر تہِ چھُ جوٚمی صوبُک اکھ بوٚڑ علاقہٕ۔ أسۍ روٗدۍ اَتہِ 4 دۄہن۔ تھانہٕ منڈی نکھے چھِ شاہدرکٮ۪ن خوٗبصوٗرت بالن تھۄنکٮ۪ن منٛز باغ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ اور چھِ طرفاتو پٮ۪ٹھ لُکھ واتان۔ یہِ زیارت گاہ چھِ رازویٖر پٮ۪ٹھ 34 کِلومیٖٹر دوٗر۔ رازویٖر ہٕنٛدۍ واریاہ لُکھ چھِ کٲشُر بولان۔ شہباز رازویٖری تہٕ فدا رازویٖری چھِ اَتِکۍ مشہوٗر کٲشِر شٲعر۔ شاہ دربار شریٖفَس منٛز چھِ اکھ ساینس یونیورسٹی تہِ بناونہٕ آمٕژ۔ أسۍ گٔے بدرواہ تہِ۔ یہِ چھُ بالَن ہٕنٛزِ کۄچھِ منٛز اکھ مٲرۍ موٚنٛد علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بدرواہ تہِ چھُ اوسمُت گُلاب سِنٛگنِس زمانَس تام اکھ خۄد مۄختار ریاست۔ بدرواہَس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ یہِ علاقہٕ چھُ عان تہٕ غٲن کٔشیٖرِ ہیوٗ۔ اَتہِ چھِ مہاکالی ہُنٛد مشہوٗر مندر تہِ۔ لُکھ چھِ کٲشُر بولان۔ اَتھ علاقَس منٛز چھِ کٲشِر زبٲنۍ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مِثالے رسا جاودانی، وفا بدرواہی تہٕ بشیٖر بدرواہی بیترِ۔ باقی پَرو صُبحَس۔